علیکم دوستو، خوش آمدید چھو تۄہہِ میانہِ چینلہِ منٛز بیٚیہِ اَکہِ پھِرِ. اُمید چھِ مےٚ تۄہہِ سارنٕے یہِ میون أزیُک ویٖڈیو پَسنٛد. أزیُک ویٖڈیو آسہِ رِیَکشَن أکِس ویٖڈیوَس پٮ۪ٹھ یُس زِ کٲشِر لٔڑکی اَکھ یوٗٹیوٗبَر رِیَکشَن چھِ ہٮ۪وان حِجابَس پٮ۪ٹھ دِوان. اور یہِ ویٖڈیو وٕچھان وٕچھان یِتھُے بہٕ برونٛٹھ کُن گوٚوُس اَتھ ویٖڈیوَس منٛز آیہِ مےٚ اَکھ کِلِپ اَکھ یِژھ لَبنہٕ زِ وَٹٕس ایپ سٹوٗڈَنٛٹ اَکھ چھِ یہِ چھِ وَٹٕس ایپَس پٮ۪ٹھ شاید أمۍ تَمام اِسلٲمی کِتاب پَرِمَژٕ. یہِ چھِ شاید واریاہ کینٛہہ کَنٹٮ۪نٛٹ دارالعلوٗم پٮ۪ٹھ پٔرِتھ آمٕژ یہِ کیٛاہ چھِ وَنان پَنٛنِس اِسلامَس مُتعلِق. گوٚو اَسہِ چھَنہٕ وٕنہِ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن پَنٛنِس اِسلامَس مُتعلِق ٹوٹلی پَے کِہیٖنۍ. پٔکِو تُہۍ دِیِو دوستو ویٖڈیو کِلپہِ کُن نظر، اَمہِ پَتہٕ کَرو أسۍ کَتھ. یہاں پر ہم ان سے پوچھتے ہیں آپ کیا پریفر کرتے ہو، حجاب یا ود آؤٹ حجاب؟ نہیں، حجاب. کیوں؟ کیونکہ ویسے تو ہم مسلم ہیں، مطلب حضرت محمد صلی اللہ علیہ وآلہ وسلم کی امت ہے ہم، تو انہوں نے جو ہمیں کہا ہے ہم اسی کو آگے چلانا چاہتے ہیں. باقی یہ جو ایسٹ مطلب یہ جو مغربی تہذیب ہمارے پاس آئی ہے جو ہمیں چیزوں کی طرف دھکیل دیتی ہے، وہ سب ایک ڈونگ رچا ہوا ہے ہمارے لیے. لیکن ہمیں یہ چیز جاننی چاہیے کہ اگر ہم مسلم ہیں تو ہمیں ان چیزوں کی طرف زیادہ دھیان دینا ہے کہ ہمیں کس طرح رہنا ہے. بس ہمارا اسلام بس ہمیں یہی کہتا ہے کہ آپ ایسا کریں، آپ اسلام کی طرف زیادہ دیں، کیونکہ یہ ایک جنت کا راستہ ہے. بالکل بالکل، تھینک یو سو مچ، آپ سے بات کر کے اچھا لگا. جی ہمیں بھی بہت اچھا لگا. سو یہاں پہ ہم پوچھتے ہیں آپ کیا پریفر کرتی ہو لگا رہا، حجاب یا کھلے بال؟ میں دونوں پریفر کرتی ہوں، بٹ میں کبھی کبھی کھلے بال بھی رکھتی ہوں اور حجاب میں بھی رہتی ہوں. اچھا ٹھیک ہے، بٹ حجاب کے بارے میں اپنا اوپینین دیجیے، حجاب کیوں؟ مطلب دیکھو ہمارے اسلام میں تو حجاب ضروری ہے نہیں، رائٹ؟ تو اور اسلام میں کوئی فورس بھی نہیں کرتا ہے کہ تمہیں حجاب پہننا ضروری ہے، جس کی جیسی مرضی ہوتی ہے، رائٹ؟ تو جس کو اچھا لگتا ہے وہ پہنتا ہے، جس کو اچھا نہیں لگتا وہ نہیں پہنتا. مجھے اچھا لگتا ہے تو میں پہن رہی ہوں. تو تھینک یو سو مچ آپ کے اوپینین کے لیے. تو تۄہہِ ہایمو مےٚ اَمہِ ویٖڈیو زٕ کِلِپ، اَتھ منٛز زٕ شاٹ ویٖڈیو وٕچھِو تُہۍ. تُہۍ دِیِو پَنٕنۍ راے کومیٚنٛٹ بۄکسَس منٛز، تُہٕنٛز راے کیٛاہ آسہِ. اگر تۄہہِ میون ویٖڈیو پَسنٛد آو چَنل کٔرِو سَبسکرایب، بیل آیکَنَس کٔرِو پرٛیس. باقٕے اللہ حافِظ.